السلام عليكم ورحمة الله وبركاته. الحمد لله وحده والصلاة والسلام على من لا نبي بعده وبعد. قال الله جل وعلا: الحر بالحر. حکمت قرآن کِس یتھ ترٛیٚیِمِس قسطس اندر کرو سورۃ البقرہ کِس آیت نمبر 168 اندر وارد اتھ کلماتن متعلق کتھ یِم زن گُزرے۔ یِہُنٛد لفظی معنی چھُ الحر، آزاد، بالحر، آزادس بدل۔ یِم الفاظ چھِ یوٗتاہ زبان زدِ عوام گٔمٕتۍ کہِ کانٛہہ تہِ اِنسان چھُ ادلہٕ بدلہٕ کِس سلسلس منٛز ونان کہِ یہِ حض گوٚو الحر بالحر۔ حالانکہ یہِ چھُ، اگر أسۍ قرآنی حرکات و سکناتن ہٕنٛز کتھ کرو، تہٕ یہِ چھُ الحر بالحر۔ حُر چھِ ونان آزادس، تہٕ یہِ چھُ قصاص کِس معاملس منٛز یِم کلمات آمٕتۍ کہِ آزاد یی آزادس بدلہٕ قتل کرنہٕ۔ ییٚمہِ ساتہٕ أسۍ سورۃ البقرہ کِس اتھ آیتس مکمل پٲٹھۍ نظر چھِ تراوان، یتھ منٛز رب فرمایہِ، یا ایھا الذین آمنوا کتب علیکم القصاص فی القتلی، اے مومنو، تۄہہِ پٮ۪ٹھ چھُ فرض آمُت کرنہٕ قصاص مقتولینن ہٕنٛدِس سلسلس منٛز۔ الحر بالحر، آزاد یی آزادس بدل، والعبد بالعبد، غلام یی غلامس بدل، والانثی بالانثی، خاتون یی خاتونہِ بدل، یعنی قتل کرنہٕ قصاصس منٛز۔ فمن عفی له من اخیہ شیء، پس ییٚلہِ کٲنٛسہِ انسانس معاف آو کرنہٕ پننِس بٲے سٕنٛدِ طرفہٕ کینٛہہ، فاتباع بالمعروف، تمِچ یی پیروی کرنہٕ رٕتۍ پٲٹھۍ، واداء الیہ باحسان، بیٚیہِ تٔمِس کُنتھ رٕتۍ پٲٹھۍ ادا کرنہٕ، یعنی دیت۔ ذلک تخفیف من ربکم ورحمۃ، یہِ چھِ تُہنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ تخفیف، یعنی لۄژر، ورحمۃ، بیٚیہِ مہربٲنی۔ فمن اعتدى بعد ذلك، وۄنۍ یُس امہِ پتہٕ حد ڈلہِ، فلہ عذاب الیم، تٔمۍ سٕنٛدِ خٲطرٕ چھُ دردناک عذاب۔ یہِ آیت کریمہ، چونکہ یہِ چھِ قصاص کِس سلسلس منٛز، تہٕ قصاص چھِ بدلہٕ ہٮ۪نس ونان، تہٕ یتھ شریعتس اندر آو یہِ تہِ رحم کرنہٕ کہِ قتل عمد، گۄڈٕ چھِ قتلس واریاہ قٕسم، وٕنکیٚس چھُنہٕ اَسہِ بُنیٲدی قصاصُک مضموٗن وٮ۪ژھناوُن کینٛہہ، اَسہِ چھُ وٮ۪ژھناوُن زن ادلے کا بدلہ کِس سلسلس منٛز الحر بالحر، أسۍ چھِ، مطلب، امِچ ریفرنس دِوان یا امیُک ذِکِر کران۔ سون یہِ ذِکِر کرُن چھا صحیح؟ تہٕ أسۍ ما چھِ اتھ منٛز کانٛہہ غلط مفہوٗم نِوان؟ سُے چھُ بُنیٲدی مُراد ییٚمہِ کلامُک۔ أسۍ چھِ عام پٲٹھۍ یہِ جملہٕ استعمال کران کہِ زن تہِ چھُ رۄب اَسہِ حُکُم دِوان قرآنِ مجیدس منٛز کہِ أسۍ گژھو کٲنٛسہِ تہِ اِنسانس بدلہٕ ہیٚنۍ، یۄس زن تٔمۍ سٕنٛدِ دٔسۍ اَسہِ سۭتۍ کانٛہہ زیادتی، کانٛہہ سختی سپدیمٕژ آسہِ۔ اتھ چھُنہٕ کٕہٕنۍ تہِ شک کہِ دیٖنِ اسلامن دیُت قصاصُک نظام، یعنی بدلہٕ ہٮ۪نُک نظام، اتھ چھُنہٕ کانٛہہ تہِ شک۔ یہِ بدلہٕ ہٮ۪نُک نظام یُس چھُ، یہِ چھُنہٕ ییٚمہِ غرضہٕ خٲطرٕ کہِ اگر کٲنٛسہِ دٔسۍ زیادتی گٔے، تٔمِس یی سختی کرنہٕ، سُہ یی تکلیٖفس منٛز ترٛاونہٕ۔ مقصد چھُنہٕ یہِ۔ مقصد چھُ یہِ کہِ امہِ سختی سۭتۍ گٔژھۍ لوٗکھ آیندٕ بیٚیہِ کٲنٛسہِ انسانس ستاونہٕ نِش ہٮ۪س کرٕنۍ۔ یِتھ پٲٹھۍ چھِ اکھ سۄ سوسایٹی وجوٗدس اندر یِوان، یتھ اندر یہِ مظالم، یتھ اندر زیادتی، یتھ اندر یِم تکالیف، یِمن ہُنٛد چھُ گژھان قلع قمع، یِم چھِنہٕ سماجس اندر پتہٕ روزان جاری و ساری۔ یِہوٚے سُدھار اننہٕ خٲطرٕ چھُ دیٖنِ اسلامن قصاصُک نظام دیُتمُت۔ مگر اتھ سۭتۍ سۭتۍ چھُ اَسہِ یہِ تہِ یاد تھاوُن کہِ قتلِ عمد کِس سلسلس منٛز تہِ آو دیٖنِ اسلامس منٛز رخصت تھاونہٕ کہِ اگر اکھ انسان دیت رٹہِ، دیت رٔٹِتھ ہیٚکہِ سُہ پتہٕ معاف کٔرِتھ أمِس قاتلس۔ تہٕ تَمہِ ورٲے تہِ اگر کانٛہہ معاف کرِ، سُہ تہِ چھُ تٔمِس انسانس خٲطرٕ جٲیز۔ تَمہِ ورٲے تہِ اگر سُہ معاف کرِ دیت رٹنہٕ ورٲے، سُہ چھُ تٔمۍ سٕنٛدِ خٲطرٕ جٲیز۔ تہٕ تتھ اندر چھُنہٕ کانٛہہ تہِ، مطلب، مضایقہٕ تٔمِس پٮ۪ٹھ اگر سُہ معاف کرِ۔ سورۃ البقرہ کِس آیت نمبر 194 اندر چھُ اللہ تعالیٰ فرماوان، الشہر الحرام بالشہر الحرام، کہِ حرمت وول رٮ۪تھ چھُ حرمت وٲلِس رٮ۪تس بدل، یعنی اگر کانٛہہ انسان حرمت وٲلِس رٮ۪تس اندر زیادتی کرِ، تٔمِس یی تٔتھۍ رٮ۪تس اندر واپس زیادتی کرنہٕ۔ یی نہٕ وٕچھنہٕ کہِ أمۍ کٔر حرمت وٲلِس رٮ۪تس اندر، تٔمۍ تھوو نہٕ لحاظ، أسۍ تھاوو لحاظ، تہِ چھُنہٕ۔ والحرمات قصاص، بیٚیہِ یی یِم زن حرمات چھِ، تِہُنٛد یی قصاص ہٮ۪نہٕ۔ اَمہِ پتہٕ فرمان، فمن اعتدى عليكم فاعتدوا عليه بمثل ما اعتدى عليكم۔ پتہٕ پس ییٚمۍ تۄہہِ پٮ۪ٹھ زیادتی کٔر، تُہۍ کٔرِو تٔمِس پٮ۪ٹھ برابر تِتھَے پٲٹھۍ زیادتی، یِتھ پٲٹھۍ تٔمۍ کٔر تۄہہِ پٮ۪ٹھ زیادتی۔ گوٚو، یتھ آیتِ کریٖمس منٛز چھُ اللہ تعالیٰ یہِ حُکُم دِوان کہِ اکھ انسان گوٚژھ، اگر سُہ قصاص ہیٚیہِ، قصاصس منٛز گوٚژھ یہِ تھاوُن خیال کہِ ییٚمہِ قٕسمٕچ تٔمِس سۭتۍ زیادتی گٔمٕژ چھےٚ، بس تِژٕے ہن گوٚژھ سُہ بدلہٕ ہیوٚن، تَمہِ نٮ۪بر گوٚژھ نہٕ سُہ نیرُن کینٛہہ۔ گوٚو، یہِ چھُ اکھ ہدایت۔ دوٚیِم ہدایت چھِ سورۃ الشوریٰ منٛز، یتھ منٛز اللہ تعالیٰ فرمان، "انما السبیل علی الذین یظلمون الناس"۔ حرج چھُ تِمن لوٗکن پٮ۪ٹھ یِم ظُلم چھِ کران۔ "ویبغون فی الارض بغیر الحق"۔ بیٚیہِ چھِ ناحق زٔمیٖنَس اندر زیادتی کران۔ "اولئک لهم عذاب الیم"، تِہنٛدِ خٲطرٕ چھُ دردناک عذاب۔ "ولمن صبر وغفر"، وۄنۍ یُس یقیناً صبر چھُ کران، بیٚیہِ معاف چھُ کران، "ان ذلک لمن عزم الامور"، بے شک چھُ یہِ شانہٕ واجنیو کامیو اندرٕ۔ گوٚو یتھ آیتِ کریمس منٛز، سورۃ الشوریٰ منٛز، 42، 43 آیاتن اندر چھُ اللہ تعالیٰ فرماوان کہ اگر اکھ انسان صبرٕے کرِ، بیٚیہِ معافٕے کرِ، یہِ چھُ تھدِ شانہٕ واجنیو کامیو اندرٕ۔ یِمو آیاتِ کریمو سۭتۍ چھُ تران فکرِ کہ أکِس انسانس، یُس زن یہِ أسۍ ونان چھِ الحر بالحر، یُس زن اصلی قرآنِ کریمٕکۍ الفاظ الحر بالحر، یعنی آزاد آزادس بدل، یُس زن أسۍ ادلہٕ بدلہٕ کِس سلسلس منٛز کوٹ چھِ کران۔ اتھ چھُنہٕ کٕہٕنۍ تہِ شک، یہِ آیتِ کریمُک حصہٕ چھُ اَسہِ سُہ دینِ اسلامُک، یُس زن قصاصُک تہٕ بدلُک نظام چھُ، سُہ اَسہِ یاد پاوان، اتھ چھُنہٕ کانٛہہ تہِ شک۔ یُس زن موجود چھُ، اتھ تہِ چھُنہٕ کانٛہہ تہِ شک۔ مگر اَسہِ گژھِ پتہ آسُن کہ یہِ چھُ رخصت اکھ، اکہِ طرفہٕ چھُ حق أمِس انسانس، یَس سۭتۍ زیادتی سپٕز، کہ سُہ ہیٚیہِ بدلہٕ، مگر سۭتۍ چھُ سمجھُن کہ یہِ چھُ رخصت أمِس کہ یہِ ہیٚیہِ بدلہٕ۔ تہٕ تَتھ بجایہِ ییٚمہِ ساتہٕ عفو و درگُزر، یُس زَن وٕچھو أسۍ، گۄڈٕنیتھ چھُ سُہ چھُ أمِس جٲیِز۔ نمبر 2، یہِ چھِ عزیٖمت، یعنی یہِ چھُ تھوٚد، مطلب، مقام تھاوان ہُمہِ نِش۔ بلکہِ یِم زَن اموٗر چھِ، معاملات چھِ، تِم چھِ دۄیہِ قٕسمٕکۍ۔ کینٛہہ چھِ تِم آسان، یِہٕنٛز، مطلب، یِمو سۭتۍ أکِس اِنسانَس، مطلب، غٲر متلافی، ناقابل تلافی نۄقصان چھُ گژھان۔ تَتہِ نَس چھُ سُہ قصاص ہٮ۪وان، یہِ چھُ، چلو، واضح۔ مثلاً، کٲنٛسہِ اِنسانَس آو مال کھٮ۪نہٕ، تہٕ اَمہِ مالہٕ وَرٲے چھِ تٔمِس اِنسان سٕنٛز زِندگی، مثلاً، نامُمکِن۔ یہِ دَپہِ، "مےٚ دِیِو یہِ مال واپَس"، یہِ کَرِ اَتھ خٲطرٕ فریاد وغیرہ وغیرہ، تہٕ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ درٛوٚست۔ تَتھ بجایہِ، کُنہِ ساتہٕ چھُ کٲنٛسہِ اِنسانَس سُہ تکلیٖف واتناونہٕ یِوان، مثلاً، أمِس آو بُرٕ وَننہٕ۔ اَتھ بُرٕ وَننَس پٮ۪ٹھ تہِ چھُنہٕ أمِس کانٛہہ رۄب سُنٛد حُکُم تاکیٖدی کہِ ژٕ وۄتھ سا، ژٕ لاگ یورٕ بُرٕ وَنُن۔ پَتہٕ دَپہِ، یہِ حظ گوٚو الحر بالحر۔ بلکہِ أمِس چھُ سمجھُن کہِ أمِس چھُ، مطلب، یوٗتاہ ییٚتہِ نَس مُمکِن آسہِ صبر کَرُن، تَتہِ نَس یوٗتاہ یہِ صبر کَرِ، تَتہِ نَس یوٗتاہ یہِ، مطلب، درگُزرَس کٲم ہیٚیہِ، تیوٗتاہ چھِ أمۍ سٕنٛدِ خٲطرٕ یہِ تھٔز شانہٕ واجِنۍ کٲم۔ تہٕ اس لیے اَسہِ پَزِ یہِ سمجھُن کہِ یُس زَن دیٖنِ اِسلامَن اَسہِ یہِ نظام دیُت، طریٖقہٕ کار دیُت، اَتھ سلسلس منٛز چھِ اَسہِ پٮ۪ٹھ کینٛہہ ذِمہٕ دٲری عٲیِد گژھان۔ گۄڈٕنِچ ذِمہٕ دٲری چھِ یِہوٚے کہِ أسۍ گٔژھۍ پَنٕنۍ اَتھٕ بچاوٕنۍ ییٚمہِ نِش کہِ سانہِ دٔسۍ گژھِ کٲنٛسہِ ظُلم و زیادتی۔ دوٚیِم یہِ کہِ اگر اَسہِ سۭتۍ کانٛہہ تکلیٖف گوٚو، أسۍ گٔژھۍ عفو و درگُزرس حتی الامکان کٲم ہیٚنۍ۔ ترٛیٚیِم یہِ کہِ اگر وۄنۍ بدلٕچ کتھ واتی، نوبت واتی، تیٚلہِ تہِ گٔژھۍ أسۍ ییٚمہِ چیٖزُک خیال تھاوٕنۍ کہِ أسۍ گٔژھۍ نہٕ اَتھ بدلس اندر حدٕ ڈلٕنۍ۔ اللہ تعالیٰ ہس منٛگو کہِ سُہ دِیِن اَسہِ تمام قٕسمٕکیو ظُلمہٕ زیادتیو نِش نجات، ظٲلِم بننہٕ نِش تہِ دِیِن نجات، مظلوٗم بننہٕ نِش تہِ دِیِن نجات۔ وآخر دعوانا الحمد لله رب العالمين.